صل على محمد۔ أتی کرو جناب زینب کبریٰ سلام اللہ بیاکھ صلوات۔ اللهم صل على محمد وآل محمد۔ یا اللہ، رچھ تام، رازن ہوا و ہواس نِش دیٖن ایٖمانُک یا اللہ، رچھ تام، رازن ہوا و ہواس نِش کالا دیٖن ایٖمانُک راتھ دۄہ نفسُک کتاوُ طریٖق در پے چھُم دار۔ راتھ دۄہ نفسُک کتاوُ طریٖق در پے چھُم دار۔ صلوات۔ کر تام بدرگۂ توفیق، یُتھ اصلس نِمہٕ۔ کر تام بدرگۂ توفیق۔ یتھ اصلس نِمہٕ۔ اے صلوات۔ خدا کٔرِن اَسہِ، یۄس اَسہِ گۄڈٕ پٮ۪ٹھ عبادت کٔر، عزادٲری کٔر، خدا کٔرِن یہِ بربرکتِ حضرت زہرا سلام اللہ سٕنٛدِ خدا پننہِ بارگاہہِ منٛز قبوٗل۔ آمین۔ خدا سُنٛد رحمت ییٚمِس مصنفس سانٮ۪ن امواتن اسلافن سان۔ ماشاء اللہ، تُہۍ چھِو بہتر میانہِ کھۄتہٕ زانان، تۄہہِ چھو یِمن مضامینن پٮ۪ٹھ نظر۔ یا اللہ، رچھتم رہزن، رہزن چھِ ونان ژوٗرس، یعنی کہِ لُٹیرس، یُس ژوٗر کرن وول چھُ۔ خدایا، مےٚ تہِ چھُ اکھ لُٹیر، اکھ ژوٗر، یُس راتھ دۄہ چھُم پتے۔ یا اللہ، رچھتم رہزن ہوا و ہوس نِش، دیٖنِ ایٖمانُک تالا۔ رہزن ونان ژوٗرس، لُٹیرس، یُس ڈاکہٕ چھُ ماران سڑکن پٮ۪ٹھ، تٔمِس چھِ ونان رہزن، یعنی کہِ ژوٗر کرن وول۔ مگر أمۍ صاحبِ کلامس سوٗزِن پروردگار رحمت تہٕ مغفرت۔ أمۍ چھُ ووٚنمُت، خدایا، مےٚ تہِ چھُ اکھ لُٹیر، اکھ ژوٗر، اکھ ڈاکوٗ پتہٕ لوٚگمُت، مگر سُہ کیٛاہ چھُ یژھان مےٚ نِش نیُن؟ سُہ چھُ مےٚ نِش ہٮ۪وان نیُن دیٖن تہِ تہٕ ایٖمان۔ یعنی کٲنٛسہِ اگرے مال آسہِ، أمِس ژوٗرس چھِ پتہ آسان، کس چھُ مال، کس چھُ سۄن، تٔمۍ سٕے چھُ یہِ متان۔ ییٚمِس نہٕ آسہِ، یہِ چھُ گۄڈٕ دۄہس یِوان اتھ گامس، ییٚمِس نہ کٲنٛسہِ، أمِس ژوٗرس مال آسہِ نیُن، أمِس رہزنس، أمِس چھُ پتہ آسان کٔمِس چھُ مال، گۄڈٕ دِیہِ ؤنۍ مےٚ کپٲرۍ چھُ کھسُن، مےٚ کمہِ ہیٚرِ چھُ وسُن، مےٚ کتھ کُٹھِس منٛز چھِ ژوٗر کرٕنۍ، تٔمِس چھِ نظر آسان، اتہِ نہ چھُنہٕ یِمن شۄنٛگان تہِ۔ پتہٕ چھُ یہِ ژوٗر، یہِ رہزن اتھ گرس پھران تہٕ نِوان اتہِ مال۔ مگر یُس یہِ أنٛدرِم رہزن سون چھُ، لُٹیر، یہِ کس چھُ پتہٕ؟ یہِ چھُ لوٚگمُت پتہٕ دیٖن تہِ نِنس تہِ تہٕ ایٖمان۔ یُس مُکمل خدایہِ سٕنٛز بارگاہہِ منٛز پانٛژن وقتن سجدٕ ترٛایہِ، شیطان چھُ زور گژھان۔ یعنی کہِ یُتھُے نٔرۍ چھُ وٹان وضوٗ خٲطرٕ، یہِ چھُ کران اعوذ باللہ من الشیطان الرجیم، شیطان چھُ أمِس نِش دوٗر گژھان۔ دپان چھُس، خدایا، مےٚ تہِ چھُ یِہوٚے ژوٗر، مگر أمِس ژوٗرس نِش دِژم نجات۔ یا اللہ، رچھتم رہزن ہوا و ہوس نِش، دیٖنِ ایٖمانُک تالا۔ مےٚ نِش چھُ یِہوٚے سرمایہِ، أمِس نِش چھُ سۄن، مال، دولت، أمِس گرٕ وٲلِس نِش، مگر خدایا، مےٚ نِش چھُ بہتریٖن سرمایہِ، دیٖن تہِ تہٕ ایٖمان تہِ۔ کٲنٛسہِ چھِ وَنان، نہ، ژےٚ چھُے وۄنۍ دیٖن تہِ نیوٗمُت خدایَن، ژےٚ چھُے نَے ایٖمان تہِ نیوٗمُت۔ مگر دَپان چھُس، خدایا، مےٚ چھُ یِہوٚے ژوٗر، مگر یہِ چھا مےٚ اَکے لَٹہِ پَتہٕ پَتہٕ؟ نہ، راتھ دۄہ نفسُک کُتاو طریٖق چھُم درپَے۔ خدایا، یُتھُے چٲنِس بارگاہَس منٛز چھُس ہٮ۪وان نہ سجدٕ ترٛاوُن، راتھ دۄہ، راتھ دۄہ چھُم پَتہٕ لٔگِتھ۔ یعنی کہِ بہٕ کَرٕ کران یہِ خدایَس نِش دوٗر، یُتھ بہٕ أمِس ایٖمان تہِ نِم، دیٖن تہِ نِم۔ دَپان، خدایا، اَکے ساتہٕ چھُم نہٕ پَتہٕ کِہیٖنۍ، بلکہِ راتھ دۄہ چھُم یہِ پَتَے آسان، یہِ ہوس، یہِ ژوٗر لُٹیر، کہِ یہِ گژھِ خداے سٕنٛدِ بارگاہہِ منٛز سجدٕ ترٛاوُن۔ اکھ صلوات پَرو۔ اللهم صل على محمد وآل محمد۔ راتھ دۄہ نفسُک کتاو طریٖق، ؤنِو درپَے چھُم در۔ صل على محمد وآل محمد۔ کر تام بدرقہ توفیق، یُتھ اصلس نِمہٕ۔ اصلس نِمہٕ پَے۔ خۄدایا، مےٚ کر ژٕ سیٚزِ وتھِ کُن، گژھِ مےٚ پَے لگُن۔ زٕ وَتہٕ چھِ، اہدنا الصراط المستقیم۔ وۄنۍ چھُ اِنسانس پانہٕ یہِ کتھ وتہِ پٮ۪ٹھ کر تم اصلُک پَے، یعنی کہِ خۄدایا، مےٚ گژھِ سیٚز وتھِ کُن پَے لگُن۔ ییٚلہِ سیٚز وتھِ کُن پَے لگہِ، تمہِ مکانٕکۍ، تمہِ جایہِ ہٕنٛدۍ، تمہِ محلٕکۍ، تمہِ گامٕکۍ یُس مکانہ آسہِ، یۄس جاے آسہِ، تِم چھِ صاحبِ علم آسان، صاحبِ معرفت۔ خۄدایا، مےٚ تہِ گژھِ أتھۍ وتہِ کُن پَے لگُن۔ پٔرِو اکھ صلوات۔ اللهم صل على محمد وآل محمد۔ ٲخر چھُم وٕچھُن دارِ مکاتِ زندان زندگی۔ ؤنِو کوٗت کالا کاڈ کو اللهم صل على محمد وآل محمد. خدایا، ٲخر چھُم وٕچھُن دارِ مکافات زندان زندگی۔ کڑ کوٗت کالا کاڈ کو۔ اللهم صل على محمد وآل محمد. ٲخر چھُم وٕچھُن دارِ مکافات زندان زندگی کڑ کوٗت۔ خدایا، ٲخر چھُ مےٚ یہِ دُنیا ترٛاوُن۔ ٲخر چھُم وٕچھُن دارِ مکافات، یعنی کہِ قبرِ ہُنٛد انہِ گوٚٹ۔ ٲخر چھُم وٕچھُن دارِ مکافات زندان زندگی کڑ کوٗت کالا۔ اَتہِ گژھِ ندا، پانٛژن وقتن چھِ دۄہس قبر دِوان ندا أمِس اِنسانس، یعنی کہِ ہُشار کران۔ اِنسانٕے یور ییٚلہِ یِکھ، عملِ صالح أنۍ زِ یور۔ اورا أنۍ زِ ژونٛگ سۭتۍ۔ یہِ چھُ انہِ گٹہِ ہُنٛد گرٕ۔ ییٚتہِ چھُنہٕ شمع ومع، ییٚتہِ چھُنہٕ گاش، پانسٕے سۭتۍ أنۍ زِ۔ اے اِنسان، بسے میٚژِ ہُنٛد گرٕ، انہِ گٹہِ ہُنٛد گرٕ، اورٕ أنۍ زِ بستر سۭتۍ۔ أمِس چھےٚ بستر نیُن؟ نہ۔ أمِس چھُ عملِ صالح یورٕ نِنۍ، یۄس أمِس قبر کُشاد وَنہِ۔ یِہوٚے ندا دِوان أمِس اِنسانس یہِ قبر پانٛژن وقتن دۄہس۔ اِنسان اورٕ أنۍ زِ سۭتۍ، ہٮ۪س چھَس دِوان، ہٮ۪س چھَس دِوان۔ ہُشار روز، بہٕ چھَس تُربتہِ ہُنٛد گرٕ، میٚژِ ہُنٛد گرٕ، بیٚیہِ تہٕ سرفہٕ ہُنٛد گرٕ سے بہٕ، انہِ گٹہِ ہُنٛد گرٕ۔ تِم ترٛاونَے یَتھ قبرِ منٛز پانہٕ نیران۔ فریاد دِوان، ٲخٕر چھُم وٕچھُن دارِ مُکافات زِندان زندگی کڑ کوٗت کال۔ ٲخٕر چھُم یِہوٚے انہِ گٹہِ ہُنٛد گرٕ کڑُن، مگر امہِ برونٛہہ چھِ قبر دِوان اِنسانس تہٕ ژینہٕ وٕنۍ ہُشار کرٕنۍ۔ قرآن تہِ ونان، قرآنِ مجیدس منٛز چھُ پروردگار ارشاد فرماوان، الہاکم التکاثر حتی زرتم المقابر، کلا سوف تعلمون، ثم کلا سوف تعلمون۔ اِنسانا یہِ نا ہُشار گژھان کمہِ ساتہٕ؟ یعنی وٕنکٮ۪ن چھِ أسۍ زِندٕ چھِنہ أسۍ، مگر أسۍ چھِ مۄردٕ۔ أسۍ کر گژھو ہُشار؟ ییٚلہِ یتھ قبرِ ہٕنٛدِس بٔٹھِس پٮ۪ٹھ واتناوان۔ یہِ آیہِ چھِنہ توے نٲزِل کٔرمٕژ خۄدایَن، الہاکم التکاثر حتی زرتم المقابر، کلا سوف تعلمون، ثم کلا سوف تعلمون۔ اِنسان گژھِ وۄنۍ تٔتی زِندٕ۔ اَمیُک معنی کیٛاہ گوٚو؟ اَمیُک معنی گوٚو یہِ اِنسان وَنہِ خۄدایَس، دَپٮ۪س، خۄدایا، مےٚ تہِ بیٚیہِ موقعہٕ۔ گوٚو نا وۄنۍ زِندٕ؟ وٕنکٮ۪ن چھِ أسۍ مۄردٕ۔ ییٚلہِ اوٚتَتھ واتہِ قبرِ ہٕنٛدِس بٔٹھِس پٮ۪ٹھ، یہِ دَپٮ۪س، خۄدایا، مےٚ تہِ بیٚیہِ موقعہٕ، وۄنۍ گژھا مےٚ ترٛاو تہٕ بیٚیہِ ییٚتھۍ دُنیاہَس کُن، وۄنۍ ہسا کرٕ بہٕ عملِ صالح۔ دَپان، ییٚلہِ اِنسان، ییٚلہِ ژےٚ اَمہِ قبرِ ہُنٛد بَٹھیُک، الہاکم التکاثر، ییٚلہِ ژےٚ اَمہِ قبرِ ہٕنٛدِ بَٹھیُک مُلاقات پیٚیی کَرُن، ژٕ دَپکھ، خۄدایا، مےٚ دِ وۄنۍ بیٚیہِ موقعہٕ، بہٕ گژھٕ ہا وۄنۍ بیٚیہِ اَتھ دُنیاہَس منٛز، بہٕ کَرٕ ہا وۄنۍ عملِ صالح۔ علم الیقین، پَتہٕ چھُس وَنان، کیٛاہ ژےٚ اوسُے نا قرآنَس پٮ۪ٹھ یقین؟ ژےٚ اوسُے نا اہلِ بیتَن پٮ۪ٹھ یقین؟ پیغمبر سوٗزمَے قرآن، سُہ چھُ سانہِ ہدایتہٕ خٲطرٕ۔ یعنی کہِ قرآن چھُنہٕ اہلِ بیتَن نِش جُدا، اہلِ بیت چھِنہٕ قرآنَس نِش جُدا کِہیٖنۍ۔ یِہوٚے تعلیٖم ٲس، یعنی کہِ أسۍ چھِ دوٗران وۄنۍ اہلِ بیتو نِش، قرآن مجیٖد نِش۔ یہِ آیہِ گٔے أتھی أمِس اِنسانَس خٲطرٕ نٲزِل، دَپٮ۪س، وۄنۍ پیٚیو ژےٚ قبرِ ہُنٛد بۄٹھیُک مُلاقات پیٚیُن کَرُن، تہٕ ژےٚ دوٚپُتھ، خۄدایا، مےٚ دِ وۄنۍ بیٚیہِ موقعہٕ۔ تَوَے وَنان، ٲخٕر چھُم وٕچھُن دارِ مُخافات، زِندانہٕ زِندگی کَڑَکھ کوٗت کال۔ ٲخٕر أتھۍ قبرِ منٛز شۄنٛگُن۔ اَتہِ چھُ ژونٛگ تہِ یورَے نیُن، اَتہِ چھُ بِستَر تہِ یورَے نیُن۔ أمِس چھا ژونٛگ یورَے نیُن تہٕ بِستَر نیُن؟ نہ، یۄس أمِس اَتہِ قبرِ منٛز ضوٚرَتھ لَگہِ، سۄ چھِ عملِ صالح۔ نیک ہمسایَس سۭتۍ، ہمسایَس چھُنہٕ عزت دیُن۔ یورٕ ترٛایہِ اِنسان یورٕ ژھۄٹھ، سُہ دِیہِ ہمسایہِ سٕنٛدِس زٔمیٖنَس منٛز دٲرِتھ۔ نہ۔ یعنی کہِ أمِس چھِ عملِ صالح، یۄس أمِس اَتہِ قبرِ منٛز ضوٚرَتھ لَگہِ۔ نیک کامہِ کَرنہِ تِم لَگنَس ضوٚرَتھ، ہمسایَس سۭتۍ اَصٕل پَہَن پَکُن تہِ لَگہِ ضوٚرَتھ تَتہِ۔ ٲخٕر چھُم وٕچھُن دارِ مُخافات۔ اِنسان وَنہِ اَتٮ۪تھ، خۄدایا، مےٚ دِ بیٚیہِ موقعہٕ۔ مگر خۄدا وَنٮ۪س، ژےٚ کٔرٕے 60 ؤری وٲنٛس اَتھ دُنیاہَس منٛز، اَتھ ژےٚ گٔیی مُکمل اَتہِ وٲنٛس، وۄنۍ آوُے ژےٚ یوکُن نِدا۔ یعنی کہِ تۄہہِ حظ چھُ قرآنَس منٛز چھُ، یعنی تۄہہِ حظ چھُ بیٚیہِ تہِ واپَس یُن۔ چھُنہ اِنسانَس دِوان ژھٕنۍ۔ یہِ چھُ ہُشار برٛونٛہٕے کران قرآنِ مجیٖد، اہلِ بیت کران برٛونٛہٕے ہُشار۔ ژےٚ چھُ یوٚکنُے یُن۔ مگر أسۍ چھِ مۄردٕ، أسۍ چھِنہٕ زِندٕ، أسۍ گژھو وۄنۍ اَمے ساتہٕ ہُشار۔ ییٚلہِ اوٚتَتھ واتناوان، یِہوٚے گٔے نا آے ألہاکمُ التکاثر۔ یہِ گژھو أسۍ اَمے ساتہٕ وۄنۍ زِندٕ، أسۍ وَنو خۄدایَس، وۄنۍ دِ حظ بیٚیہِ موقعہٕ تہٕ وۄنۍ گژھو أسۍ خۄداے سٕنٛدِ طرفہٕ یہِ۔ نہ، مےٚ اوس ژےٚ برٛونٛہٕے ووٚنمُت، ژٕ کوٚرُکھ مےٚ پٲدٕ، مگر ژےٚ چھُے بیٚیہِ تہِ یوٚکُنُے واپس۔ اکھ صلوات پَرو۔ اللهم صل على محمد وآل محمد۔ کۭتِس کالس حظ چھِ نٮ۪ماز پَرٕنۍ؟ 9:30 تام۔ ٲخٕر چھُم وٕچھُن دارِ مُخافات، زِندان زِندگی۔ ؤنِو کوٗت کالا کَڑٕ۔ اللهم صل على محمد وآل محمد۔ کٔرٕم بندگی کۭژاہ، ریسمان رگو پے، اجلُک کشمکش چھُم در پے۔ یعنی ییٚلہِ وۄنۍ حضرت عزرائیلی، اِنسان آسہِ نہٕ تیار، اِنسان آسہِ نہٕ تیار کِہیٖنۍ۔ دَپان، ترٛایہِ موتٕچ رز حضرت عزرائیل یَتھ گردنہِ منٛز، مگر اِنسان گژھِ اَمہِ برٛونٛہہ تیارٕے آسُن۔ اکھ صلوات۔ اللهم صل على محمد وآل محمد۔ اَمہِ برٛونٛہہ اجلُک کشمکش چھُم در پے، یعنی کہِ اِنسان، یہِ حضرت اِنسان گژھِ اَمہِ برٛونٛہہ تیار، یہِ نہ مےٚ حضرت عزرائیلی تہٕ موتٕچ رز یی دٲرِتھ اَتھ لَمہِ دَرٕ، یِتھ پٲٹھۍ تَتھ أمِس أسۍ جانوَرَس أکِس رز چھِ کَران بنٛد، نوکھ تہِ چھُس بَناوان، دَپان یِتھَے پٲٹھۍ ترٛایہِ حضرت عزرائیل علیہ الصلوۃ والسلام یَتھ گردَنہِ منٛز سُہ نوکھ کٔرِتھ رز۔ دَپان چھُس اِنسان اَمہِ برٛونٛہہ گٔژھِ تیار یُن، حضرت عزرائیل علیہ الصلوۃ والسلام اَتھ دَرٕ لَمہِ، اِنسانَس ژَلہِ زُو نیٖرِتھ، مگر نہ آسہِ کُنہِ ایٖمانَس پٮ۪ٹھ، نہ آسٮ۪س دیٖن۔ یعنی کہِ اِنسان چھُ وَنان اَمہِ برٛونٛہہ گژھِ تیار، یُتھ سُہ اَتھ قبرِ ہٕنٛزِ عذاب نِشہِ بچہِ۔ پٔرِو اکھ صلوات۔ اللهم صل على محمد وآل محمد۔ مگر خۄداے، یۄس یہِ زندگی ژےٚ مےٚ دِژٕتھ، مےٚ کِتھ پٲٹھۍ چھِ صرف کٔرمٕژ یَتھ دُنیاہَس منٛز؟ اَتھ چھُ حِساب۔ اِنسان کَرِ یَتھ دُنیاہَس منٛز 50 ؤری وٲنٛس، 60 ؤری کَرِ وٲنٛس، اَتھ چھُ حِساب۔ جوان اَگر عبادت کَرِ، خۄدایَس چھُ پسنٛد گژھان جوان سٕنٛز عبادت۔ مگر دَپان چھُس، خۄدایا، وۄنۍ حظ کٔر مےٚ یَتھ دُنیاہَس منٛز زندگی، مگر مےٚ ما چھِ پننیو گۄنہو سۭتۍ تباہ کٔرمٕژ؟ یِم نا مولا سٕنٛدۍ لول باحرکت پہن۔ پٔرِو اکھ صلوات۔ اللهم صل على محمد وآل محمد۔ معبودا راورووُم گۄنہو سۭتۍ راورووُم گۄنہو سۭتۍ۔ پننِسٕے پانس ودو۔ مےٚ ما کٲنٛسہِ زکھ دیُتمُت؟ مےٚ باسیو مےٚ توٚگ، مےٚ دیُت علی محمدس دھوکہٕ، مےٚ دیُت أمِس حٲج صٲبس دھوکہٕ۔ مگر انسان چھُنہٕ یہِ زانان، مےٚ پننِسٕے پانن چھِنہٕ زنگن تبر چھِ وٲجمٕژ۔ مگر پھٕٹمٕتۍ دِل ونو نا یہِ مِثال۔ خۄدایا، گۄناہ گار چھُس معبودا راورووُم۔ پانسٕے چھُ مےٚ عزت دیُتمُت۔ راورووُم گۄنہو سۭتۍ عمرِ ہُنٛد متاع، متاع چھِ وَنان عمرِ۔ خۄدایا، تیٖتۍ کٔرِم گۄناہ، مگر یُتھُے لاسٹَس پایَس پیوس، مےٚ چھُ یہِ پنٛنٮ۪نٕے زنٛگَن آمُت، یعنی کہِ مےٚ چھِ پنٛنہِ زندگی تباہ کٔرمٕژ۔ مگر مےٚ چھا خۄدایا زونمُت یہِ دُنیا چھُ ترٛاوُن؟ مےٚ وُچھ ییٚمہِ دُنیا کۭتۍ درٛاے، اِنسانَن تہِ وُچھ، اگرے 50 وُہُر آسہِ، 40 وُہُر آسہِ، توتہِ آسن أمۍ تہِ واریاہ وُچھمٕتۍ ییٚمہِ دُنیا نیران، قبرستانَس اَژان۔ معبودا وُچھُم پَتھ لٔجمٕژ مزارس کُن، وُچھُم پَتھ لٔجمٕژ مزارس مےٚ وُچھ اَتھ قبرستانس، اَتھ وَتہِ چھُنہٕ آسان درٛومُن تہِ روٗدمُت۔ اَتھ چھُنہٕ کھسان چھُس، مگر ییٚلہِ یورٕ ییٚمہِ دُنیا نیران چھُ، اَتھ وُچھ مےٚ یہِ پَتھ درٛامٕژ نا وَتھ۔ پَتہٕ پَکان سٲری، ییٚلہِ صُبحٲے فاتحس گژھان، سٲری پَکان اَمی وَتہِ چھِنہ؟ دَپان، یَتھ چھِ پَتھ درٛامٕژ، اَمی وَتہِ پَکو۔ خۄدایا، وُچھُم پَتھ لٔجمٕژ مزارس۔ مےٚ وُچھ پرٛون دۄہ ییٚتہِ نیران، مگر خۄدایا، مگر بہٕ تہِ چھُس نہٕ پنٕنٮ۪ن گۄنہَن دوٗر روزان، بہٕ تہِ چھُس پنٕنۍ گۄناہ کران۔ حتیٰ اِنسان کمن کمن گۄنہَن منٛز چھُ گرفتار گژھان۔ اگرے مٲلِس ماجہِ نہ بُتھ کھیٚیہِ، عمر چھَس کم گژھان۔ مٲلِس اگرے ناو وَنہِ پننہِ ناوٕ سۭتۍ، 30 ؤری چھِ وٲنٛس کم گژھان۔ یُس وۄنۍ مٲلِس پننِس، أمِس آسہِ ناو نذیٖر احمد، مول وَنہِ، "نذیٖر احمد، ٹھیٖکھٕے چھُکھا؟" اگر ناو ووٚننَس، 30 ؤری گژھن اَتھ وٲنٛسہِ کم۔ گوٚو نا، اِنسان چھُ گۄنہَن منٛز مُبتلا۔ مول ییٚتٮ۪ن بیٚہوان آسہِ، پَتہٕ بیٚہہِ تَتھ جایہِ، مٲلِس برٛونٛہہ کُن زنٛگہٕ وٲرِتھ بیٚہہِ، یعنی کہِ اَتہِ چھُ مُقام مٲلِس ماجہِ کوٗتاہ چھُ خۄدایَن دیُتمُت۔ گۄنہَن منٛز گرفتار سُہ جوان روغن دان گوٚمُت، یُس نہٕ اِنسان پننِس مٲلِس ماجہِ ہُنٛد خیال تھایہِ، گۄنہَن منٛز گرفتار گژھان۔ سٲری ہٮ۪مو پھٕٹمٕتۍ دِلہٕ، دٮ۪و خۄدا۔ ببرکتِ امیر المومنین علیہ الصلوۃ والسلام سانٮ۪ن گۄنہن کرِ گُزران، سانٮ۪ن مشکلاتن گژھِ آسان۔ خدایا، شفیع تہٕ وسیلہٕ چھُے عالمُک پیغمبر جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ پگاہ چھِ از جناب سٕنٛز شہادت تہٕ توے تُجِم یہِ مرثی۔ خدایا، شفیع تہٕ وسیلہٕ چھے حضرت زہرا سلام اللہ۔ پاک پروردگارا، تمامن مریضن، بیمارن کر شفای عاجل عطا۔ یتھ مجلس منٛز کانٛہہ مریض بیمار یا گرن منٛز بیمار یا وتہِ وتہِ التماس دعا کوٚرمُت، خدایا، شفیع تہٕ وسیلہٕ چھے رسول خداے سٕنٛز ٹٲٹھ کوٗر حضرت زہرا سلام علیہا۔ سٲنِس بیمارس ہٮ۪تھ کرُکھ شفای کامل عطا۔ سانٮ۪ن روحٲنی جسمٲنی دادٮ۪ن کر پننہِ لطف و کرمُک دوا۔ یا اللہ، یِمن اولاد تِمن کر بہترین اولاد صالح عطا۔ خدایا، پرٛٮ۪تھ پٔترٕ مٲلِس تھاو پٔترٕ سایہِ بحال۔ خدایا، واسطہٕ چھی سفرِ شام جناب زینب کبریٰ سلام علیہا۔ وُنہِ چھُنہٕ تگان ییٚتٮ۪ن بِہُن، نہ چھُ تگان منٛگنُے اَسہِ۔ خدایا، قسم چھِ جناب زینب سٕنٛدِ سفرِ شامُک۔ خدایا، عالمُک یہِ ماہِ محرم تہٕ ماہِ صفر کٔرۍزِ سانہِ زندگی منٛز تہِ بیٚیہِ نصیب۔ خدایا، شفیع تہٕ وسیلہٕ چھُ امام حسین علیہ السلام۔ عالم کٔرۍزِ اَسہِ سارنٕے زیارت اربعین نصیب۔ اَسہِ سارنٕے کٔرۍزِ امام حسینن زیارت نصیب۔ حج بیت اللہ کر تہٕ نصیب۔ سون یہِ سمُن، سون یہِ پرُن کٔرۍزِ خدایا پننہِ بارگاہہِ منٛز قبول۔ اکھ صلوات پرو۔ معبودا، پھٕٹمتہِ دِل ؤنۍ زِ دپان خدایا، وٕچھُم پاد لٔجمٕژ مزارس۔ زٕہٕنۍ ترٛٲیِم نہٕ گۄناہ، یِم گۄناہ روٗدُس بہٕ انجام دِوان، مگر اتھ کتٮ۪ن گژھِ فاش؟ اتھ میٲنِس رازس کتٮ۪ن گژھِ فاش؟ ییٚلہِ انسان خداے چھُ پردٕ پوش کرن وول، تٔمِس پیوٚو ناو توے ستار العیوب، پردٕ کرن وول خداے، یعنی کہ اگر کٲنٛسہِ عٲب چھُ، یہِ چھُ ژےٚ تہٕ چٲنِس خدایس در، اَسہِ چھَنہٕ پتہ لگان کِہیٖنۍ۔ خدا کٔرِن سانٮ۪ن گۄنہَن تہِ گُزران۔ مگر وۄنۍ کتٮ۪ن گژھٮ۪س فاش؟ وۄنۍ کتٮ۪ن گژھٮ۪س اتھ میٲنِس اتھ رازس کتٮ۪ن گژھِ فاش؟ پگاہ پننٮ۪ن عملن کرہا یہِ بہٕ۔ اکھ صلوات۔ اللهم صل على محمد وآل محمد۔ پگاہ پننٮ۪ن عملن یہِ بہٕ کرہا۔ اما چھِم جاسوٗس پننی دست و بازو۔ تھاونم نہٕ کینٛہہ ژوٗرِ، یِم کرنم فاش راز۔ انسان چھُ گۄناہ أچھ تمہِ حساب تُجان، وٕچھو، أچھو وٕچھ غلط۔ وٕچھکہٕ؟ بیٚیہِ نوٚم اَتھ، یہِ وٕچھ اِنسانَس سۭتۍ ہیوٚر بۄن چھُس گژھان، یِمَے دِن پگاہ گوٲہی۔ اِنسان دَپہِ ہا، بہٕ تھاوٕ ہا یِم گۄناہ پَنٕنۍ، مگر یہِ روزِ نہٕ ژوٗرِ۔ أمِس کم نیرن وۄنۍ، اَتھ رازس کم کرنس فاش؟ اَتھٕ، کھۄر تہٕ أچھ دِنۍ خۄدایَس، أمۍ سٕنٛدِس دَہنَس گژھِ کُلُف، دَہنَس لَگہِ کُلُف۔ یۄس یہِ باڈی اَسہِ خۄدایَن عطا کٔر، یِم دِن روزِ محشر پانَے برونٛٹھ کُن خۄدایَس گوٲہی۔ خۄدایا، ییٚمۍ مےٚ ییٚمۍ اَتھَن کوٗتاہ غلط کوٚر، نوٚمو أچھو کوٗتاہ غلط وُچھ، نوٚمو کَنو کۭژاہ غٲبت۔ اِنسان ہیٚکہِ ہا مکٲری کٔرِتھ، مگر أمۍ سٕنٛدِس دَہنَس گژھِ۔ وۄنۍ کیٛاہ وَنان اِنسان، ییٚلہِ پگاہ روزِ قیامت لگہِ؟ معبودا، مےٚ آسہِ قفلِ دہان۔ تۄہہِ تہِ ترٛاوٕ بہٕ وۄنۍ کمٕے۔ گُفتار کُندے پاے کار کامہِ۔ رفتارو، رفتار۔ یہِ ہیٚکہِ نہٕ کلام کٔرِتھ۔ گُفتار، یعنی کہِ بہٕ نہ سا ہیٚکہٕ نہٕ کلام کٔرِتھ۔ معبودا، مےٚ آسہِ قفلِ دہان۔ گُفتار کُندے پاے کار کامہِ۔ صلوات۔ محمد وآل محمد۔ بوٗزتو ہٲیِتھ دِنام تہِ سورُے۔ ییٚلہِ اَتھ روزِ محشرس منٛز لگو، ییٚمہِ نفسِ امار أمۍ اِنسانن کیٛاہ آسہِ کوٚرمُت، سورُے ہسا یِتھ پٲٹھۍ أکۍ آز یہِ میٖڈیا چھُ، اِنسان ییٚلہِ مجلس چھُ لگان، پتہٕ چھُنہ ریٖل تُلان، پتہٕ چھُ اِنسان پنُن پان تہِ اَتھ منٛز، حرکت کِتھ پٲٹھۍ چھِ مےٚ کٔرمٕژ، مےٚ کِتھ پٲٹھۍ چھِ دٔگۍ تُلمٕتۍ، مےٚ کِتھ پٲٹھۍ چھِ دِتمٕتۍ، یہِ چھُ سورُے وٕچھان اَتھ منٛز۔ یُتھُے روزِ قیامت لگہِ، سورُے آسہِ عیان۔ یہِ وٕچھِ لۄکچارٕ پٮ۪ٹھ تہِ یوٚتام بہٕ قبرِ منٛز ترٛووس، مےٚ کیٛاہ چھُ یَتھ دُنیاہَس منٛز۔ سُہ، یعنی کہِ أہٕنٛدِس دَہنَس گژھِ کُلُف۔ سٲرٕے یہِ ترٛاوَن أمِس برونٛٹھ کَنہِ، وٕچھے اِنسان، ژےٚ کیٛاہ چھُتھ یَتھ دُنیاہَس منٛز کوٚرمُت۔ اَصٕل آسٮ۪ن کوٚرمُت تہٕ یی أمِس بکار، غلط آسٮ۪ن کوٚرمُت، سُہ چھُ أمِس برونٛٹھ کَنہِ۔ یعنی أچھ دی پانے خۄدایَن، مےٚ کوٗتاہ غلط چھُ یِمو أچھو وٕچھمُت۔ کَن دِن پانے گوٲہی، خۄدایا، یِمو کَنو کۭژاہ غٲبت چھِ بوٗزمُت۔ ہتا تَتٮ۪ن چھُ دوٗرٕے ژَلُن، وۄنۍ اگرے کٲنٛسہِ بوٗزمُت آسہِ تہٕ أمِس چھُ روزِ قیامت، کَن دی پانے گوٲہی، مےٚ کۭژاہ سا غٲبت چھِ یَتھ دُنیاہَس منٛز بوٗزمٕژ۔ اَکھ گوٚو کَرٕنۍ، بیٛاکھ گٔے یعنی کہِ بوزُن، نسا اَتھ چھُ پَتہٕ زیٚوِ کَڑان اِنسان ٹاس۔ ییٚلہِ کُنہِ جایہِ غٲبت نہ بوزِ، پَتہٕ چھُ وَنان، "آ سا، وۄنۍ چھُم تَران فِکرِ، یی چھُ اوسمُت یہِ گژھان۔" یعنی أمۍ بوٗز، یہِ چھُ غٲبت۔ ہُم چاہے وۄنۍ پَنُن پان جہنمَس چھا ژھُنمُت کِنہٕ جنتَس، مگر ییٚمِس کۄس چیٚٹۍ أمۍ دیُت دروازَس تَل، اَتھ چھُس پَگاہ جواب۔ یعنی کہِ أہٕنٛدِس دَہنَس گژھِ پانَے کُن۔ یہِ اِنسان ہیٚکہِ ہا تَتہِ کٔرِتھ، "خۄدایا، مےٚ نہ حظ کوٚر نہٕ، مےٚ نہ حظ کوٚر نہٕ یہِ۔" پَتہٕ ترٛاوو یُس تۄہہِ ریٖل چھِ، یِتھَے پٲٹھۍ ترٛاوون أمِس برونٛٹھ کَنہِ۔ وٕچھ سا اِنسان، ژےٚ کیٛاہ چھُتھ مَزٕ دُنیاہَس کوٚرمُت 60 ؤرِین، 70 ؤرِین، یا 30 ؤرِین، 40 ؤرِین، یہِ آسہِ أمِس برونٛٹھ۔ اکھ صلوات پَرو۔ 27 شب چھُ، پگاہ شامس چھُ 28۔ رحلت چھِ جناب رسول خدا صلی اللہ علیہ وآلہ وسلم، بیٚیہِ امام حسن مجتبیٰ علیہ السلام تہٕ وسلام۔ وفات چھُ پگاہ جناب رسول خدا صلی اللہ علیہ وآلہ وسلم۔ در خدمت آے پادشاہ باے حضرت زہرا سلام اللہ علیہا۔ اتھ بابس نِش چھِ بِہِتھ، مرثی ترٛٲوٕم سٲرٕے، تِکیٛازِ تۄہہِ چھُو خطیب تہِ چھُ۔ خدا کٔرنو گۄڈٕ پٮ۪ٹھٕچ عزادٲری مےٚ سان قبوٗل۔ آمین۔ تانۍ گوٚو دۄکھُل باب، در بستر چھُ پیغمبر۔ رسول خدا صلی اللہ علیہ وآلہ وسلم۔ مقام وٕچھِو حضرت زہرا سلام اللہ سُنٛد کیٛاہ چھُ۔ دۄکھُل باد گوٚو۔ جناب زہرا چھِ وَنان، "کم چھِو؟" دوٚپنَس، "أسۍ آیے رسول خدا صلی اللہ علیہ وآلہ وسلمس نِش۔" دوٚپنَس، "باب چھُ بٮ۪مار، باب دِیہِ نہٕ مُلاقات تانۍ ترٛیٚیہِ لَٹہِ۔" یُتھُے جناب زہرا اوٚتَتھ وٲژ، دوٚپنَس، "باب چھُ بٮ۪مار۔" یہِ کُس چھُ؟ یہِ چھُ حضرت۔ گوٚو، یہِ چھُنہٕ کُنہِ دروازس یہِ شرف، یہِ شرف چھُ رسول خداے سٕنٛدِ جناب زہرا سٕنٛدِس۔ ہتا علماء ونان، اگرے جناب زہرا حضرت عزرائیلس ونہِ، "ژٕ نیر واپسٕے"، حضرت عزرائیل نیرِ ہا، یہِ چھُنہٕ کُنہِ دروازس۔ بس جناب زہرا سٕنٛدِس گرس چھُ یہِ روٗدمُت۔ پیغمبر چھُ أمِس ونان، "کوٗر، یہِ چھُ حضرت عزرائیل آمُت۔" مگر جناب زہران ووٚن أمِس، "ژٕ نیر۔" اگرے ونہِ ہٮ۪س تہِ، دپان حضرت عزرائیل نیرِ ہا اَمہِ دروازٕ پٮ۪ٹھ واپس۔ پگاہ چھُ أمۍ سٕے رسول خداے سُنٛد وفات۔ جناب زہرا چھِ بے قرار۔ مگر یُتھُے حضرت رسول خدا صلی اللہ علیہ وآلہ وسلمن وفات کوٚر، أتھۍ دروازس ٲسۍ یِوان جبریل امین علیہ السلام سلامہِ، أتھۍ دروازس یِوان پیغمبر سلامہِ۔ وُنہِ ٲس رسول خداے سٕنٛزِ اتھ قبرِ میٚژ نہ أدرٕے، جناب زہرا سٕنٛدِس اتھ گرس گوٚمُت نار۔ تُہۍ چھِو تھٔکمٕتۍ، مگر تیٖتۍ تہِ چھِو نہٕ تھٔکمٕتۍ، یوٗتاہ جناب زہراہس مرگن تھٔکرٲو۔ مگر رسول خدایس پتہٕ کۭتۍ مصیبت آیہِ حضرت زہراہس۔ زیُن اوٚنُکھ، سُہ تھوٚوُکھ أتھۍ دروازس تل، یتھ سلامہِ اوس یِوان جبریل امین علیہ الصلوۃ والسلام۔ مگر کۭتۍ مصیبت آے یتھ دُنیاہس منٛز پادشاہ باے حضرت زہرا سلام علیہس۔ ودان زندگی زندان گیم میانہِ پان۔ جناب زہرا سٕنٛدِ ناو۔ پادشاہ باے جناب زہراہس دِژ تسلی، کۭتۍ مصیبت آیہِ جناب زہراہس۔ ودان منٛز دُنیاہس فاطمہ زہراہس ونیو۔ جناب زہرا چھِنہ بے قرار آز۔ باب نیرس ییٚمہِ دُنیا۔ منٛز دُنیاہس فاطمہ زہراہس بنیو۔ کیٛاہ کوٚر حض بابس پتہٕ جناب زہرا سلام علیہس؟ ہیٚکوا دوستدارو بوٗزِتھ؟ بہٕ ہُنٛد زُو پنُن۔ گٔے بے آرام، دیُتہس نہٕ آرام تُلن۔ گٔے بے آرام، دیُتہس نہٕ آرام تُلن۔ گٔے بے آرام، دیُتہس نہٕ آرام۔ گٔے بے آرام، دیُتہس نہٕ آرام۔ نِش آیہِ دۄکھٕ۔ تۄہہِ کیٛاہ کوٚرُکھ جناب زہرا سلام اللہ علیہَس؟ تیُتھ پیوس توس ییٚلہِ نیٖرِتھ گوس، باب رسول ذوالجلال۔ آرام چھُ جناب زہرا۔ یُتھُے باب تہِ درٛاوُس ییٚمہِ دُنیا، مگر وۄنۍ جناب زہراہس ییٚلہِ اتھ دروازس تل آے یِم ظٲلِم، نار گوٚنڈُکھ جناب زہرا اتھ دروازس۔ جناب زہرا چھُ دروازٕ یَلہٕ ترٛاوان۔ دوٚپنس، "ژٕ کم، ژٕ کُس چھُکھ؟" دوٚپنس، "بہٕ چھُس ظُلمُک اُستاد۔" دوٚپنس، "اسے ؤنِو باب، تَلہ مےٚ دِ باب نِس دۄکھس ودنہٕ۔ مےٚ ؤنۍ باب سٕنٛزِ قبرِ میٚژ چھِ أدرٕے۔" دوٚپنس، "مےٚ چھُ نیُن امیر المومنین راز کٔرِتھ۔" دپان، جناب زہران کوٗتاہ دفاع کوٚر اتھ ولایتس۔ جناب زہرا سلام اللہ گٔے باب سٕنٛزِ قبرِ پٮ۪ٹھ۔ دپان چھِس، "میانہِ بابہٕ، وٕچھان چھُکھا میون حال؟ چٲنۍ اُمتن کیٛاہ کوٚرُکھ؟ دروازس یا گوٚنڈُکھ نار، یتھ ژٕ سلامہِ اوسُکھ یِوان۔ تُلہِ وۄنۍ نرِ دِ حظ سوٗر امام حسینہِ ناو۔ مرثی پیٚیَم سٲرٕے تھٲے معٲفی دِزِ امام حسینہِ ناو۔" ودان ظُلمن زیرن سَے کوٗر لٲگِو۔ یا اللہ، دِ بہٕ کورِ والٮ۪ن کیٛاہ کوٚر جناب زہران؟ آے خلقو ہٮ۪تھ حسنہ۔ زندگی زندان گٔیم پانو۔ جناب زہرا کیٛاہ وَنان، ییٚلہِ ظُلمن زیرٕنۍ پاک شماے حضرت زہرا۔ دوٚپنس میانہِ بابو، ظُلمن زیرٕنۍ سَے بابو، ژٕ پانہٕ۔ جناب زہرا سٕنٛز بے کسی۔ آے ودان ٲسٕس کوٗر لٔگِو بابو۔ مگر زندگی گٔیم زندان یتھ دُنیاہس منٛز۔ مگر جناب زہرا ییٚلہِ قبرِ پٮ۪ٹھ بِہِتھ، کیٛاہ کوٚر جناب زہرا؟ ادٕ گٔژھِتھ قبرِ پٮ۪ٹھ بابس پکھا ترٛایہِ۔ گٔژھِتھ قبرِ پٮ۪ٹھ بابس ترٛایہِ۔ ژےٚ بوٗزُتھ نا باب دِل نواز۔ میانہِ بابا، ژےٚ بوٗزُتھ نا؟ جناب زہرا دیُت دروازس تہِ ناد۔ آہ بابا، اکھ روٚٹ ہم بیٚیہِ ژوٚٹ ہم کباب۔ اکھ روٚٹ ہم میٖراث، بیٚیہِ ژوٚٹ ہم کباب، نار زول ہم اکھ روٚٹ ہم بیٚیہِ ژوٚٹ ہم کباب، نار زول ہم۔ میانہِ بابہٕ، بابا ژےٚ، مگر میانہِ بابہٕ تتھ کوٚر مےٚ منع۔ دپان ٲسۍ امیر المومنینس جناب زہرا دوٚپ، یا ووت دۄہس نتہٕ ووت راتس۔ وۄنۍ مٲنِو، ییٚتہِ چھُ ونان بہٕ یہِ مِصرٕ، جناب زہران کُس آوا دیُت اتھ جناب رسول خداے صلی اللہ علیہ وسلم۔ کورِ مٲلۍ تھٲوِن تعظیم پننہِ جایہِ، جناب زہراہس وُچھ کِتھ پٲٹھۍ کٔرِو تُہۍ خۄشنوٗد جناب زہرا۔ دوٚپنس بابا، نتہٕ بلاے۔ کرُن یتھ دُنیاہس منٛز۔ آے بابا، نتہٕ بابا۔ جناب زہرا بیٚیہِ کٲنٛسہِ بابس پتہٕ کۭتۍ وٕچھ۔ تۄہہِ ووتوٕ سٮ۪ٹھاہ حضرت زہرا رُکنہٕ وٲلۍ۔ واریاہ داغستر چھِ حضرت زہرا سلام اللہ علیہا۔ داد دیُتُن پنُن مولا امیر المومنین۔ دوٚپنس، مولا بس، وۄنۍ گژھکھ ژٕ تہٕ بہٕ جُدا۔ وۄنۍ نیرے بہٕ ییٚمہِ دُنیا، مگر اکھ خیال تھٲیزِ۔ جناب زہرا ونان پننِس مولاہس، مولا، میون جنازٕ تُلزِ ژٕ رٲتھ کیُتھ۔ مگر بیٚیہِ میانہِ شوہرٕ امام حسن مجتبیٰ تہٕ امام حسین تھٲیزِ خیال۔ ترٛےٚ کۭژاہ بے کسی پیٚیہِ حضرت زہرا۔ رٲتھ کیُتھ پیوٚو حضرت زہرا سُنٛد جنازٕ تُلُن۔ امیر المومنین۔ بے کس اوس مولا امیر المومنین۔ مگر وصیت کیٛاہ کٔر جناب زہرا پننِس مولا امیر المومنینس؟ دوٚپنس، یا شاہ مےٚ جناب زہرا سُنٛد شِکستۂ پہلوی مبارک کوٚرمے شفیع نصیب۔ خدایا، سارنٕے بیمارن کر شفا یا اللہ۔ ؤنِو نا جناب زہرا سٕنٛدِ ناوٕ، یہِ چھُ بے کس پاک شباب حضرت زہرا۔ ییٚمہِ دُنیاہن کوٗت آزار دیُت حضرت زہرا صٲب، مگر زانٛہہ بووُن امیر المومنین۔ دوٚپنس، یا شاہ جناب زینب، کیٛاہ ووٚنُس؟ دوٚپنس، یا شاہ، تس مگر اَمہِ جناب زہرا، اَمہِ کُلثومٕنۍ فِکر، جناب زینبٕنۍ فِکر، امام حسینٕنۍ فِکر۔ مگر ییٚلہِ وفات کوٚر جناب زہرا، دُنیاہُک دستوٗر چھُنہ کورِ منٛز۔ اَتہِ ترٛاو مایِک۔ دُنیاہُک دستوٗر چھُ، کانٛہہ مران چھُ، پتہٕ چھِ أمۍ سٕنٛدٮ۪ن لواحقیٖنن ونان، "وۄنۍ وٕچھِو أمِس کُس۔" امام حسن مجتبیٰ تہِ وُچھ، امیر المومنینن کوٚر آلو یِمن۔ دوٚپنس، "ؤلِو، تیٚلہِ ما چھُو بُتھ وُچھُن؟" آ، سٲری گٔے۔ مگر امام حسین گوٚو نہٕ۔ امیر المومنینن ووٚن پننِس فرزندس امام حسینس، دوٚپنس، "یا حسین، وَلہٕ تیٚلہِ چھُے نا بُتھ وُچھُن۔" امام حسین چھُ ونان پننِس بابس، دوٚپنس، "میانہِ بابہٕ، تیٚلہِ چھُ مےٚ دٮ۪د آلو کران۔" معٲفی چھُس منٛگان۔ آز صُبحس چھُس معٲفی منٛگان۔ یہِ مِصرِ دِ مےٚ وننہٕ، بس أتی کرٕ بہٕ دُعا۔ دوٚپنس، "میانہِ بابہٕ، تیٚلہِ چھِ مےٚ دٮ۪د کران آلو، کر مےٚ آلو۔" دپان، یہِ آواز گٔے جناب زہرا سلام اللہ علیہا کنن، مگر پوٚترا بار کیٛاہ کوٚر پادشاہ واے حضرت زہرا سلام اللہ علیہا؟ بوٗزتو کفنٕکۍ نیٚبرِمٮ۪ن مُلکَن منٛز چھِ پَران، بَڑٮ۪ن بَڑٮ۪ن یونیورسٹیَن منٛز چھِ پَران۔ شفیع تہٕ وسیلہٕ چھے پوٚترٕ موج حضرت زہرا سلام علیہا۔ خدایا، تِم جوان تھاوُکھ تَتہِ باصحت و باسلامت۔ شفیع تہٕ وسیلہٕ چھُ شیٚیِم امام، امام جعفر صادق علیہ السلام۔ تِمن جوانن مےٚ سان، یِم یتھ معرکس منٛز جوان، یِمن سارنٕے کر مےٚ سان علمُک بہار عطا۔ خدایا، پرٛٮ۪تھ پوٚترٕ مٲلِس تھاو پوٚترٕ سایہِ بحال۔ پرٛٮ۪تھ ماجہِ تھاو پوٚترٕ سایہِ بحال۔ ؤلِو بیٚیہِ اَکہِ لَٹہِ دُعا کرو، دٮ۪و حضرت زہرا سلام علیہ سون سَمُن کرِ قبوٗل۔ پوٚترٕ مار کفنہٕ کہِ۔